بعضے زنان چھَنہ کھٮ۪وان سِنۍ تہِ۔ بعضے چھُ مرض آسان کٲنٛسہِ، سۄ چھےٚ کھٮ۪وان سِنۍ۔ بعضے چھِ کھٮ۪وان میٚژ۔ ہاں؟ اگر یہِ کھیٚیہِ، عام چھُنہٕ کھٮ۪وان، یہِ چھُ حرام کھیٚنۍ۔ مگر وۄنۍ اگر کٲنٛسہِ یہِ کھیوٚن عمدن، روزٕ مۄکلہِ۔ دَپان، ہا، یہِ حظ، یہِ بَران سِلے، کھےٚ حظ بیٛاکھ میڈی دۄہ، چےٚ سا ترٛیش گِلاس، الحمدللہ، یہِ روزٕ دۄہ مۄکلیو۔ یہِ چھُنہٕ روزٕ دۄہ کینٛہہ، یہِ مۄکلیو۔ یہِ گژھِ احتیاط کرُن، بانگ پرنہٕ برونٛہہ گژھِ 5 منٹ کھٮ۪نہٕ چٮ۪نہٕ نِش پنُن اتھٕ تھوٚد تُلُن۔ یہِ گژھِ ٲسہٕ دہانہِ مُبارکس تہِ گرٛایہِ ہُنٛد تھاوُن کٔڑِتھ۔ فرماوان، اگر أمۍ عمدن یہِ لُقمہٕ بۄن وول، مۄکلیو یہِ۔ یا ترٛیشہِ گِلاس چھِنہ أسۍ تھاوان، جناب، بہٕ حظ اوسُس بانگ پران، بہٕ حظ گوٚژھُم ہُشارے، پتہٕ حظ چوٚم جلدی جلدی ترٛیشہِ گِلاس۔ اکثر چھِ گژھان، جناب، ہُشارے گٔے نہٕ، پتہٕ حظ بانگ حظ یُتھُے مےٚ اللہ اکبر کوٚر، مےٚ حظ کوٚر جلدی جلدی ترٛیشس زٕ گِلاس چے، بہٕ روٗدُس روزدار، تہٕ یہِ مۄکلیو دُہے۔ چانہِ ترٛیشہِ کھٮ۪نہٕ چٮ۪نہٕ سۭتۍ گژھِ نہٕ اتھ کینٛہہ۔ نہ حظ، سُہ اوس نہٕ وُنہِ بانگٕے پران۔ اکثر چھِ یِم مسٲیِل پیش یِوان۔ بعضے زنان چھَنہ کھٮ۪وان سِنۍ تہِ۔ بعضے چھُ مرض آسان کٲنٛسہِ، سۄ چھےٚ کھٮ۪وان سِنۍ۔ بعضے چھِ کھٮ۪وان میٚژ۔ ہاں؟ اگر یہِ کھیٚیہِ، عام چھُنہٕ کھٮ۪وان، یہِ چھُ حرام کھیٚنۍ۔ مگر وۄنۍ اگر کٲنٛسہِ یہِ کھیوٚن عمدن، روزٕ مۄکلے۔ اَسہِ ووٚن، یُس تہِ کھٮ۪نَس، اگرچہِ معموٗلن چھِنہٕ کھٮ۪وان، لَس چھِنہٕ کھٮ۪وان، ژِنہِ چھِنہٕ کھٮ۪وان، مگر کٲنٛسہِ چھُ مرض آسان، سُہ چھُ ژِنہِ تہِ کھٮ۪وان۔ یا کٲنٛسہِ لُقمہٕ اوس دہانس منٛز، ژوٚٹ چھُ کھٮ۪وان، سحر چھُ کھٮ۪وان، أتھۍ منٛز گوٚو اللہ اکبر۔ یُتھُے اللہ اکبر گوٚو، اگر أمۍ اللہ اکبر ہُمۍ کوٚر تہٕ أمۍ وول یہِ ہٹہِ بۄن، روزٕ دۄہ مۄکلیو۔ یُتھُے اللہ اکبر، أمِس چھُ ٲسس، أمِس چھُ واپس ترٛاوُن یہِ، ٲسس کڑٕنۍ گرٛاے، تاکہِ یہِ گژھِ نہٕ ۂٹِس، ہٹہِ بۄن گوٚو، اللہ اکبر یُتھُے گوٚو، ہٹہِ بۄن گوٚو یہِ لُقمہٕ، اللہ اکبر کران کران مۄکلیو روزٕ دۄہ۔ وٕچھِو، کوتاہ احتیاط چھُ کرُن روزان۔ ہاں؟ یعنی بانگ، نہ حظ، یہِ حظ چھُ پران 2 منٹ، چھِنہ أسۍ دَپان، ہا، یہِ حظ چھُ پران سِلے، کھےٚ حظ بیٛاکھ میڈی دۄہ، چےٚ سا ترٛیشہِ گِلاس، الحمدللہ، یہِ روزٕ دۄہ مۄکلیو۔ یہِ چھُنہٕ روزٕ دۄہ کینٛہہ، یہِ مۄکلیو۔ یہِ گژھِ احتیاط کرُن، بانگ پرنہٕ برونٛہہ گژھِ 5 منٹ کھٮ۪نہٕ چٮ۪نہٕ نِش پنُن اتھٕ تھوٚد تُلُن۔ یہِ گژھِ ٲسہٕ دہانہِ مُبارکس تہِ گرٛایہِ ہُنٛد تھاوُن کٔڑِتھ۔ فرماوان، اگر أمۍ عمدن یہِ لُقمہٕ بۄن وول، مۄکلیو یہِ۔ یا ترٛیشہِ گِلاس چھِنہ أسۍ تھاوان، جناب، بہٕ حظ اوسُس بانگ پران، بہٕ حظ گوٚژھُم ہُشارے، پتہٕ حظ چوٚم جلدی جلدی ترٛیشہِ گِلاس۔ اکثر چھِ گژھان، جناب، ہُشارے گٔے نہٕ، پتہٕ حظ بانگ حظ یُتھُے مےٚ اللہ اکبر کوٚر، مےٚ حظ کوٚر جلدی جلدی ترٛیشس زٕ گِلاس چے، بہٕ روٗدُس روزدار، تہٕ یہِ مۄکلیو دُہے۔ چانہِ ترٛیشہِ کھٮ۪نہٕ چٮ۪نہٕ سۭتۍ گژھِ نہٕ اتھ کینٛہہ۔ نہ حظ، سُہ اوس نہٕ وُنہِ بانگٕے پران۔ اکثر چھِ یِم مسٲیِل پیش یِوان۔ اگر انسانس دندانہِ مُبارکس منٛز روٗد مِش یا بتہٕ پھوٚل روٗد، بتہٕ پھوٚل روٗد، پتہٕ کوٚرُن نہٕ دندٕ خلال کینٛہہ، دۄہس منٛز گوٚو زیٚیہِ سۭتۍ یِتھ پٲٹھۍ، ہاں، زیٚیہِ پیٚتہِ سۭتۍ کھورن تہٕ یہِ گوٚو ۂٹِس منٛز، مۄکلیو روزٕ دۄہ، مۄکلیو روزٕ دۄہ۔ اَتھ کیٛاہ کرٕ بہٕ؟ اگر ژےٚ اَکوے پھوٚل گوٚو، اگر ژےٚ اَکٲے ماز لِش ٲس، دندانہِ مُبارکس زیٚیہِ سۭتۍ کوٚڑُن دۄہلہِ، یِہوٚے گوٚو ہٹہِ بۄن، مۄکلے کتھ، مۄکلیو روزٕ دۄہ۔ اکھ بتہٕ پھوٚل۔ یہِ ما چھےٚ تیٖژ کتھا؟ یہِ چھُنہٕ اَسہِ باسان روزٕ دۄہ، اَمہِ سۭتۍ کتہِ حظ گژھِ؟ اَسہِ گژھِ گۄڈٕ سیر کھنٛڈ وسُن ہٹہِ بۄن، پتہٕ چھُ باسان مےٚ گوٚژھ روزٕ بٲطِل۔ یہِ وٕچھِو، کۭتیاہ مسٲیِل چھِ، نازُک تریٖن مسٲیِل روزن ہٕنٛدِ باپتھ۔ فرماوان، اگر عمدن یِہوٚے غذا اوس دندانہِ مُبارکن منٛز، یہِ اوس زانان مےٚ چھُ خلال کوٚرُن نہٕ، اَمہِ پتہٕ کوٚرُن نہٕ، مسواک کوٚرُن نہٕ یا خلال کوٚرُن نہٕ، دۄہس منٛز گوٚو یہِ ہٹہِ بۄن، أمۍ سٕنٛز روزٕ مۄکلے۔ وۄنۍ اگر نہٕ خلال کوٚرُن کینٛہہ، بۄن تہِ ووٚتھ نہٕ کینٛہہ، بلکہِ اگر یہِ وۄنۍ انسانس گوٚو نہٕ، فرماوان احتیاطِ وٲجِب چھُ، کیازِ أمۍ چھُنہٕ مسواک کوٚرمُت، یہِ بتہٕ پھوٚل اوس دۄہس یِمنٕے دندنٕے منٛز۔ فرماوان احتیاطِ وٲجِب چھُ، اکھ تھاوِ یہِ روزٕ دۄہ تہِ، بیٚیہِ دَرِ اَمیُک قضا تہِ۔ بیٚیہِ دَرِ اَمیُک قضا تہِ۔ کیازِ؟ یہِ بتہٕ پھوٚل چھُ اوسمُت أتھی پنٕنۍ کامہِ۔ اَتھ کیٛاہ کرٕ بہٕ؟ یہِ چھُ حُکمِ الٰہی، یہِ چھُ مسئلہ شرعی۔ اگرچہِ ۂٹِس بۄن تہِ گوٚژھ نہٕ کِہیٖنۍ، مگر دندنٕے منٛز اوس یہِ بتہٕ پھوٚل، احتیاطِ وٲجِب چھُ علماء لیکھان، ہم تھاوِ یہِ دۄہ تہِ برابر، بیٚیہِ کرِ پتہٕ احتیاطاً قضا تہِ۔ اگر انسان تشنہٕ گوٚو، سخت تشنگی گٔیہِ، گیوٗر آو، یہِ پیوٚو پتھر، ژٕ آکھ، ژےٚ دِژٕس تٔے اوٚڑ رۄپے بر ترٛیش، دپان یہِ اوٚڑ رۄپے بر چیٚیتن، یہِ گِلاسہٕ چیٚیتن، أمۍ سُنٛد روزٕ دۄہ مۄکلیو۔ اتھ کیٛاہ کرو؟ تشنہٕ گوٚو، چیٚیِن ترٛیش، مُشکِل چھُنہٕ کینٛہہ، أمِس چھُ دۄہس دُہُے درُن۔ کیازِ؟ اگر أمِس حالت وٲژ تس پٮ۪ٹھ، اگر نہٕ یہِ ترٛیش چیٚیہِ، یہِ ہیٚکہِ مٔرِتھ، أمِس ہیٚکہِ ہارٹ بِہِتھ۔ چیٚیِن ترٛیش، کانٛہہ مُشکِل، دۄہس اوس دۄہٕے درُن، پرواے چھُنہٕ کینٛہہ، أمِس چھِنہٕ 60 دۄہ درٕنۍ، کیازِ عذرِ شرعیَس منٛز گوٚو گرفتارِ بلا۔ وۄنۍ دَپہِ نہ حظ، مےٚ چیوٚو نا کمٕے دام کھنٛڈ، یہِ اوٚڑ دام چیٚیتن، اکھ قطرٕ گٔژھتن ہٹہِ بۄن، یہِ مۄکلیو یہِ روزٕ دۄہ۔ اگر أمۍ انسانن مسواک کوٚر، سٔتِم مسئلہٕ، مسواک کوٚرُن، یِہوٚے کوٚڑُن دہانہِ مُبارکہٕ نٮ۪بر، پتہٕ بوٚرُن دوٚیمہِ لٹہِ دہانہِ مُبارکس منٛز، مگر اتھ آیہِ نیٚبرِم رطوبت، یعنی نیٚبرِم اوٚدریار تہِ گوٚو اتھ مسواکس ہاں، سۭتۍ۔ یہِ بنیو واریاہ، یہِ ہسا یہِ سرٛیٚح، یِہوٚے گوٚو ہٹہِ بۄن، فرماوان أمۍ سٕنٛز روزٕ مۄکلے۔ توے گژھِ بڑٕ احتیاط کرُن ماہِ مبارک رمضان منٛز۔ بتہٕ أنۍ کھیٚیہِ، تمے ساتہٕ کوٚر مسواک فوراً۔ وۄنۍ اگر مسواک کوٚرُتھ، یہِ گژھِ نہٕ یہِ پتہٕ یہِ آب ہٹہِ بۄن گژھُن کینٛہہ، پتہٕ گژھِ نہٕ دوٚیمہِ لٹہِ کوٗشش کرٕنۍ یہِ برنہٕ۔ اکہِ لٹہِ کوٚر، دپ سٮ۪ٹھاہ چھُ وۄنۍ انشاءاللہ۔ اگر دوٚیمہِ لٹہِ بوٚرُن، اتھ اوس اوٚدرار نیٚبرِم تہِ سۭتۍ، یہِ گوٚو ہٹہِ بۄن، فرماوان یِم روزٕ مۄکلے۔ اگر انسانس بلغم تھۄکھ آیہِ، یا سیر کھنڈ، یہِ واتان ۂٹِس ٲسس منٛز، اگر یہِ سیوٚدُے یہِ وولُن، الحمدللہ، مۄکلیو روزٕ دۄہ۔ اگر نہ ۂٹِس منٛز ووت نہٕ، یہِ ووت بٔنۍ کِنی رگو کِنۍ، ہٹہِ بٔنۍ کِنی، تیٚلہِ چھُنہٕ پرواے۔ آ، تیٚلہِ چھُنہٕ پرواے۔ اگر ٲسس منٛز آو، پتہٕ نینٛگلووُن، مۄکلیو روزٕ دۄہ۔ خواہ بلغم تھۄکھ ٲسِن یا دٮ۪ماغٕچ تھۄکھ ٲسِن، ہاں۔ یِم چھِ دۄشوے چیٖز فرماوان۔ اگر سیٖنہٕ پٮ۪ٹھ ووٚتھ بلغم تھۄکھ، ۂٹسٕے تام ووت، اَپٲری ووت واپس، کانٛہہ مُشکِل چھُنہٕ۔ اگر ٲسس منٛز آو، پتہٕ وولُن بیٚیہِ، چھِنہ بعضے کران، ہُتہِ آسان۔ فرماوان، اگر وۄنۍ اِنسانس فضائے دہن منٛز بنا بر احتیاط وٲجِب چھُ أمِس روزٕ۔ اگر وۄنۍ اِنسانس انجیکشن کوٚر، انجیکشن، اگر یہِ غذا بدل اوس، طاقتی اوس، فرماوان روزٕ دۄہ چھُ بنا بر احتیاط وٲجِب چھُ أمِس روزٕ تھاونہِ۔ یہِ روزٕ دۄہ مۄکلیو تہٕ أمِس چھُ اَتھ قضا کَرُن اَتھ روزٕ دۄہَس۔ کیٛازِ اگر انجیکشن طاقتی اوس، نہ، أمِس آیہِ پین، أمِس تھووُکھ، کیٛاہ پین کِلر چھِ سا وَنان کِنہٕ کیٛاہ بَلاے؟ سُہ تہِ ترٛووہَس، تَتھ کانٛہہ مُشکِل چھُنہٕ۔ أمِس چھُ بِچٲرِس دَگ سخت، أمِس کوٚرُکھ نَرِ بے حسی انجیکشن، اَمہِ سۭتۍ چھَنہٕ روزٕ بٲطِل گژھان۔ یُس تہِ طاقتی آسہِ، ہاں، تَمہِ سۭتۍ چھِ روزٕ بٲطِل گژھان۔ حتیٰ آیت اللہ سیستانی مدظلہ اللہ علیہ فرمان، اگر أمِس مُمکِن چھُ، اگر أمِس تیُتھ پیٚیہِ، یہِ ہسا یہِ گلوکوز تہِ پیٚیَس بَرُن، أمۍ سٕنٛز روزٕ چھَنہٕ بٲطِل کینٛہہ۔ اگر حالات گژھن تِتھۍ خراب، اگر أمِس گلوکوز تہِ لاگن، روزٕ چھَنہٕ أمۍ سٕنٛز بٲطِل، کیٛازِ عذرِ شرعی گوٚو پٲدٕ، أمِس چھےٚ روزٕ صحیح۔ مگر اکثر مراجعن ہٕنٛز نظر چھےٚ، یُس تہِ غذا یی ماننہٕ، یَتھ دَپان یہِ چھُ طاقتی، یہِ چھُ غذہٕکہِ بدل کٲم کران، تِم روزٕ چھِنہٕ صحیح کینٛہہ، سُہ روزٕ دۄہ مۄکلیو۔ اگر کٲنٛسہِ وۄنۍ دَگ ٲس، پین ٲسٕس، تَتھ کَرِ انجیکشن، سُہ چھُنہٕ طاقتی آسان، سُہ چھُ دَگ بیٚہناونہٕ باپتھ، تَتھ چھُنہٕ مُشکِل کینٛہہ۔ یا کانٛہہ انجیکشن یی کرنہٕ، ییٚمہِ سۭتۍ نٔر گژھِ، زنٛگ گژھِ، دَنٛد گژھِ بے حٮ۪س، تَمہِ سۭتۍ چھُنہٕ پرواے کینٛہہ۔ یُس زَن بجایہِ دوا یی استعمال کرنہٕ، تَتھ چھُنہٕ کِہیٖنۍ مُشکِل۔